دنیا میں مشہور وادی کشمیر، اور وادی کشمیر میں ابھی ہم موجود ہیں ہوکرسر ویٹ لینڈ میں، جو سرینگر HMT میں موجود ہے اور سرینگر سٹی سے لگ بھگ 10 کلومیٹر کی دوری پر واقع ہے۔ ہم آپ کو بتائیں کہ یہ جو 4 مہینے کا ٹور رہتا ہے، جو باقی کنٹریز سے، مختلف کنٹریز سے یہاں پہ جو پرندے آتے ہیں اور اس خوبصورت وادی کشمیر کو اور بھی خوبصورت بنا لیتے ہیں۔ سوئٹزرلینڈ سے یہاں پہ آتے ہیں، نائجیریا سے آتے ہیں یا باقی جتنے سائبیریا سے آتے ہیں۔ ہمارے ساتھ ابھی ایک ہیلپر موجود ہے، ہم ان سے بات کریں گے اور جاننے کی کوشش کریں گے جو ہوکرسر ویٹ لینڈ ہے، اس کے حوالے سے ہم ان سے پوری جانکاری لیں گے۔ تۄہہِ کیٛاہ چھُو ناو حض؟ مےٚ حض ناو غلام محی الدیٖن ڈار۔ تُہۍ کیٛاہ چھِو ییٚتہِ حض؟ أسۍ حض جناب ہیلپر۔ غلام محی الدیٖن صٲب، تُہۍ ؤنِو مےٚ، یِم جانور چھِ، اہن حض۔ یِم کۭتِس تعدادَس منٛز چھِ ییٚتہِ؟ یِم حض چھِ، مان ژٕ، لَچھ، لَچھ ڈۄڈ لَچھ آسہِ ییٚتہِ وٕنکیٚنَس جانور۔ وٕنکیٚس نہ حض چھِنہٕ تیٖتیٛاہ یِوان یور، کیٛازِ یَتھ چھِ وٕنکیٚنَس مِشیٖن کٲم کَران، تہٕ اس لیے چھِ یَتھ ؤریَس منٛز آیہِ کَم جانور یور۔ باقٕے ؤرِیَن، پٔتمٮ۪ن ؤرِیَن منٛز آسہِ 5 لَچھ، 6 لَچھ بٲڈٕس یِوان۔ تہٕ بیٚیہِ چھُ وٕنکیٚنَس یَتھ کورٕ لَگان تہِ، وٕنکیٚس چھِ یَتھ منٛز آز قۄدرٔتی بٲڈٕس کَم گژھان۔ اچھا، یہِ ؤنۍ تو مےٚ غلام محی الدیٖن صٲب، یِم جانور چھِ، یِم کۭتیٛاہَن قٕسمَن منٛز چھِ یور یِوان؟ یِم حض چھِ 10، 12 قٕسٕم۔ کیٛاہ کیٛاہ قٕسم چھِ یِم؟ اَکھ چھِ تھُج چھُ، نِلٕج چھُ، کیُس چھُ، بُڈُن چھُ، ہونٛگ چھُ، سۄکہٕ پٔچھُن چھُ، گٮ۪دوَل چھُ، یہِ ہسا یہِ ژاکو چھُ، گارگٔنی ٹیٖل چھُ، بیٚیہِ چھُ یہِ ہسا یہِ کارمنڈ چھُ، ہِرن چھُ، واریاہ قٕسم حض چھِ یِوان، مگر تیٖتیٛاہ قٕسم چھِنہٕ وۄنۍ یِوان یور ییٖتۍ یِوان ٲسۍ۔ اچھا، غلام محی الدیٖن صٲب، اَسہِ ؤنِو یہِ تُہۍ کہِ یۄس یِمن یِم کھٮ۪ن چھُ ییٚتہِ، یہِ کیٛاہ کھٮ۪ن چھِ یِم ییٚتہِ کھٮ۪وان؟ کھٮ۪ن حض چھِ یِم کھٮ۪وان، یَتھ چھِ پَننُے بِذٲتی فیٖڈٕس۔ فیٖڈٕس چھِ یِمن وٕنکیٚنَس، یِم چھِ کھٮ۪وان یَتھ یِم جَڑ، یِم کیٚمۍ ویٚمۍ، یَتھ گاسَن، یُس گاسٕکۍ یِم روٗٹٕس چھِنہٕ حض، یِم چھِ کھٮ۪وان یِم وٕنکیٚنَس۔ ییٚمہِ ساتہٕ یہِ جمپ گژھان چھِ، لگان چھِ ہوکرسر، تَمہِ ساتہٕ چھِ أسۍ یِمن گول بَناوان تہٕ پَتہٕ چھِ یِمن أسۍ دانہِ ترٛاوان۔ پَتہٕ چھِ یِم سُے دانہِ کھٮ۪وان۔ غلام محی الدیٖن صٲب، یِم جانور چھِ، یِم کَتہِ پٮ۪ٹھ چھِ یور یِوان اور کۭتِس ٹایمَس چھِ یِم ییٚتہِ روزان؟ یِم حض چھِ یِوان رشیا پٮ۪ٹھٕ اور واریاہو نیٚبرِمو مُلکو پٮ۪ٹھٕ۔ یِم چھِ روزان ییٚتہِ تقریٖباً 3-4 رٮ۪تَن۔ یِم چھِ یِوان، یہِ ہسا، اکتوٗبر پٮ۪ٹھٕ، تاکہِ روزان چھِ یِم، اینڈِنٛگ مارٕچ چھِ یِم گژھان ییٚتہِ اینڈ۔ اینڈِنٛگ مارچَس منٛز چھِ یِم نیران واپس۔ کیٛاہ یِم چھا ییٚتھۍ ہوکرسرس منٛز روزان کِنہٕ یِم چھِ باقین جاین تہِ؟ یِم چھِ گۄڈٕنیتھ سٹارٹس یِوان ہوکرسرس منٛز، کیٛازِ کہِ یُس ہوکرسر چھُ، یہِ چھُ یِمن مالیُن۔ یِم چھِ گۄڈٕنیتھٕے سٹارٹس گژھان یوٚتُے جمع سٲری، پتہٕ چھِ گژھان یِم ڈسٹربیوٗٹ باقین رکھن منٛز۔ کتھ کتھ رکھِ منٛز چھِ یِم گژھان؟ شالبُگ چھُ، مِرگُنٛڈ چھُ، ہایگام چھُ، وۄلُر چھُ، یہِ ہسا یہِ پانپر چھِ رکھ، تور چھِ گژھان یِمن، واریاہن رکھن منٛز چھِ یِم پتہٕ ڈسٹربیوٗٹ۔ کیٛاہ یِم جانور یور یِوان چھِ، یِم باقیو مُلکو پٮ۪ٹھ یور یِوان چھِ، کیٛاہ یِمن چھا کانٛہہ مُشکِلات ییٚتہِ گژھان؟ نہ، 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 یِمن چھِنہٕ ییٚتہِ مُشکِل، یِمن چھِ ییٚتہِ، یہِ ہسا یہِ، رٲچھ روزان۔ یِمن چھِ واریاہ ییٚتہِ، یہِ ہسا یہِ، فیسلٹی۔ کیٛازِ تَوَے چھِ یِم گۄڈٕنٮ۪تھٕے سٹاٹَس ییٚتھۍ ہوکر سَرَس منٛز یِوان۔ پَتہٕ چھِ یِم ییٚتہِ پٮ۪ٹھ ہوکر سَرٕ منٛز باقیَن رَکھَن ڈِسٹرٛبیوٗٹ گژھان۔ اچھا، یُس تۄہہِ گۄڈٕنٮ۪تھ ووٚنوُ، دوٚپوُ کہِ یِم جانور اَمہِ برونٛٹھ یور یِوان ٲسۍ، لَچھَن منٛز ٲسۍ یور یِوان۔ اہن حظ، آ۔ یِہُس یِم آمٕتۍ جانور چھِ یَتھ سیٖزنَس منٛز، تِم چھِ کَمٕے آمٕتۍ۔ کَمٕے آمٕتۍ۔ اَتھ کیٛاہ وجہ، مین وجہ کیٛاہ چھُ؟ مین وجہ چھُ ہوکر سَر مۄکلیو، یہِ گوٚو ختم، یہِ آو پٔروَن، یہِ پَکُر پٔروو دوٗد گنگا۔ وۄنۍ چھِ اَتھ مِشیٖن چلان جناب، اگر یِمو یہِ گورمٮ۪نٛٹَن یہِ اَتھ تھوٚو چالوٗ، یہِ گورمٮ۪نٛٹَن یہِ پٕلان گوٚو سیوٚد، تہٕ یہِ ہسا گژھِ بیٚیہِ تیُتھُے ہوکر سَر یِتھ پٲٹھۍ یہِ برونٛٹھ اوس۔ وٕنکٮ۪س وٕچھ اَسہِ، وٕنکٮ۪س چھِ یِمو کٲم کٔرمٕژ واریاہ اَتھ، زٔمینہِ کنال 10، 15 چھِ، 20 چھِ یِمو کٔڑمٕتۍ، مگر تَتھ چھُ گژھان برابر تیُتھ سَنٮ۪ر یُتھ گۄڈٕنٮ۪تھ یَتھ سٹاٹَس اوس۔ اگر یِمو یِتھَے پٲٹھۍ یَتھ کٲم لٲج تہٕ یہِ ہسا بَنہِ بیٚیہِ تِتھَے پٲٹھۍ ہوکر سَر۔ تۄہہِ چھِ یِمن، کیٛازِ تُہۍ چھِو واریاہ کٕلوزلی یِم جانور وٕچھان۔ اہن حظ، آ۔ تۄہہِ چھُو واریاہ یِمن سۭتۍ وۄتھُن بِہُن، کیٛازِ تُہۍ چھِو ڈیلی چھِو تُہۍ یَتھ ہوکر سَر ویٹ لینڈَس منٛز یِوان۔ کیٛاہ یِم جانور چھِ، یَتھ چھِ زیادٕ خدشات آسان شِکارُک؟ شِکار۔ کیٛاہ یِمن جانورن چھا سُہ شِکار چھُ یِمن پرابلم کران؟ نہ، یِمن چھُنہٕ یور گژھان شِکار گژھان۔ اگر کُنہِ جایہِ سانہِ ایریا ییٚمہِ اَمہِ منٛز نٮ۪بر نیران ہوکر سَر منٛز، کُنہِ جایہِ گژھکھ دوٗر کھہَس منٛز، تِمن تہِ چھِ أسۍ رَٹان، تِمن تہِ چھِ أسۍ بنٛدوٗق۔ اَسہِ چھِ واریاہ بنٛدوٗق ییٚتہِ رٔٹمٕتۍ نیٚبرٕ کھہہ منٛز، آوُٹ سایڈَس۔ تہٕ تِم چھِ أسۍ رَٹان۔ جان وائلڈ لائف وارڈن ویٹ لینڈز۔ میں نے ریسنٹلی ٹیک اوور کیا ہے ایز وائلڈ لائف وارڈن ویٹ لینڈز۔ ہمارے یہاں اس جورسڈکشن میں نو ویٹ لینڈز پڑتے ہیں۔ جس میں ہوکرا، ہائی گام، شالبُگ اور پامپور میں چار ویٹ لینڈز ہیں۔ دو ویٹ لینڈز مالگام، وہ ڈسٹرکٹ بانڈی پورہ میں پڑتے ہیں۔ These wetlands serve as flood absorption basins. اور یہ ویٹ لینڈز یہاں پر ونٹرز میں ہمارے مائیگریٹری برڈز کے لیے ایک پناہ گاہ کے طور پر استعمال ہوتے ہیں۔ ابھی تک ہمارے ہوکرا میں راؤنڈ اباؤٹ 4 ٹو 5 لاکھ برڈز ریکارڈ کیے گئے ہیں، اینڈ we are expecting کہ یہ اور زیادہ بڑھ جائے گا، لگ بھگ 8-7 لاکھ کے قریب۔ یہ آبی پرندے یورپ، سینٹرل ایشیا اور سائبیریا جیسے ممالک سے آ کر یہاں پر ونٹرز میں لگ بھگ 5-6 مہینے یہاں گزار کر پھر واپس چلے جاتے ہیں۔ کتنے سپیشیز ہوتے ہیں ٹوٹل؟ لگ بھگ 23 سپیشیز ہوتی ہیں یہ، جس میں میلرڈز، یہ ڈکس، گیز اور بھی ٹائپ کے یہ برڈز ہوتے ہیں۔ اچھا میم، یہ جو ابھی ہوکرسر ویٹ لینڈ میں ڈریجنگ ہو رہی ہے، اس سے کچھ ڈسٹربنس وہاں سے نہیں ہو رہی ہے؟ دیکھیے، ہم کوشش کر رہے ہیں کہ ہوکرسر میں اس وقت ڈریجنگ، لیکن this is overall for the benefit of the Hokersar ہی۔ اس میں ڈیپ نالا جائیں گے اور اس کو ضرورت بھی تھی۔ ان سات نالے اس میں سے یہ ہو رہے ہیں اور in the long run it will act، یہ اس کے سروائیول کے لیے بہت ضروری تھا۔ اس وقت وقتی طور پر تھوڑی بہت ہوتی ہے ڈسٹربنس، ہم یہ نہیں کہہ سکتے، but overall it will do as ابھی مائنس ٹمپریچر چل رہا ہے، جب یہ ہوکرسر پورا جم جاتا ہے تو کورا لگ جاتا ہے، تو اس کے بعد جو ان کا وغیرہ ہوتا ہے وہ کیسے آپ؟ دیکھیے، اس کے لیے ہم جب یہ پورا جم جائے، فی الحال تو نہیں جما ہے، تھوڑا سا یہ ہو جاتا ہے، they are wild birds, they take care، لیکن یہ جب پورا جم جاتا ہے، اس وقت ہم پولز کی چھوڑتے ہیں، آئس، وہاں پر پولز کریٹ کرتے ہیں اور we are providing یہ فیڈ، پیڈی وغیرہ ان کو اس ٹائم ہم پرووائڈ کرتے ہیں، آرٹیفیشلی فیڈ کرتے ہیں ان ویٹ لینڈ، جہاں جہاں پر اس ٹائپ کی پرابلمز، یہ آئس وغیرہ زیادہ یہ ہو جاتا ہے، تو وہاں وہاں پر ہم یہ پرووائڈ کرتے ہیں۔ سب سے بڑی پرابلم یہاں پہ جو آتی ہے، اس ایریا میں آتی ہے، ہوکرسر ویٹ لینڈ میں، وہ یہ ہے کہ ان کو پروٹیکشن نہیں ملتی ہے۔ یہاں پہ جتنے بھی شکاراز ہوتے ہیں یہاں پہ، تو اس حوالے سے ہمیں بتائیے۔ دیکھیے، یہاں پر ہوکرسر میں تو اتنا، یہاں پر ہمارا راؤنڈ 24x7 یہ چلتے رہتے ہیں، ہمارے اینٹی پوچنگ اسکواڈس اس کے لیے ہم نے رکھے ہوئے ہیں۔ اور بھی یہ برڈز کی چونکہ کوئی لمٹس نہیں ہوتی، کہیں بھی پانی مل جائے تو وہاں پر ہوتا ہے، جیسے ہمارا ندرو ہے، نرکرا ہے، وہاں پر بھی ہمارے اینٹی پوچنگ اسکواڈس رہتے ہیں۔ تھوڑا بہت تو ہوتا ہے، آئی کی not سے کہ یہ کمپلیٹلی کنٹرول ہے، لیکن ہوکرسر میں ایز سچ اس طرح یہ نہیں، شکار ہو رہا ہے، تھوڑا بہت ہو رہا ہے، لیکن we are taking each and every measure کہ اس کو ہم کنٹرول کر سکتے ہیں۔ ہمارے اینٹی پوچنگ اسکواڈس جگہ جگہ ریڈس کرتے ہیں۔ ابھی ریسنٹلی ہم نے 10-15 گنز یہاں پر ہم نے ہوکرا میں گنز پکڑی ہیں شکار، یہاں پر ولر میں اور شالبوگ میں ہمارے ریڈس چلتے رہتے ہیں پوچرس کو پکڑنے کے لیے۔ اوورآل تو وہی ایک یہ ہو رہے ہیں، ہمارے سینسس آپریشنز چل رہے ہیں، وہ اس سال کا ہم ابھی فی الحال نہیں بتا سکتے، لیکن ایسے آبویسلی لگ رہا ہے کہ جیسے یہ چل رہا ہے، ٹھیک، مطلب وہی تعداد اس وقت بھی ہے۔ ہم آپ کو بتائیں کہ یہ جو 4 مہینے کا ٹور رہتا ہے ان کو، خاص کر ہوکرسر کی بات کریں گے ہم، تو یہاں پہ خالی ان کو فوڈ ملتا ہے اور پروٹیکشن ملتی ہے، اور اس کے بعد یہ جو 4 مہینے کا ٹور ختم ہوتا ہے، اس کے بعد ترنت یہ اپنی اپنی کنٹریز پہ واپس چلے جاتے ہیں۔ فی الحال کیمرہ مین سجا بکال کے ساتھ میں عاقب ڈار، ینگ بائٹس، سرینگر۔